مےٚ وَن تہٕ حظ، تُہُنٛد غرض چھا یہِ چھِ تیٚلہِ اصلی ای وی؟ اصلی حظ، بِلکُل۔ مارکیٹس منٛز چھا تیٚلہِ نقلی ای وی وٕنکیٚس چلان؟ صاف۔ مطلب، یتھ کیٛاہ فیٖچر چھِ تیٚلہِ؟ امہِ حساب کیٛاہ فیٖچر ژےٚ باسان؟ ژٕ چھُکھ وَنان یہِ چھُ اصلی ای وی؟ اتھ چھِنہٕ فیٖچر کینٛہہ، اتھ چھِ فیٖچرز۔ فیٖچرز چھُ کیٛاہ کیٛاہ؟ فیٖچرز چھِ، فیٖچرز چھِ۔ کیٛاہ چھُ، کیٛاہ چھُ؟ فیٖچرزس منٛز ؤنِو تُہۍ، گۄڈٕنیتھٕے وَنو أسۍ، 7 ؤری چھِ کمپنی دِوان گارنٹی کسٹمرس۔ 7 ؤری کمپنی گارنٹی۔ اَلے، یتھ چھُ ایکسٹینڈ لیکھِتھ اپ ٹُو 80,000 کِلوٗمیٖٹر وارنٹی۔ لوٚت کر تیٚلہِ، مےٚ وَن، مےٚ چھُنہٕ باسان یتھ رُکہِ پبلک ڈِمانڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس عمر زرگر، وٕنکیٚس چھُس بہٕ آمُت الفا سُزوکی، یُس اَسہِ لوکیٹڈ چھُ یِوان شہیٖد گنج ایریاہَس منٛز، ٹھیٖک چھا؟ یہِ گوٚو شہیٖد گنج جے کے بینک، یہِ کیٛاہ، ٹھیٖک چھا حظ؟ أتی بۄنہٕ کَنہِ چھُ یِوان الفا سُزوکی، یُس دعویٰ چھُ کران یہِ کہِ اَسہِ سا أنۍ مارکیٹَس منٛز اصلی ای وی سکوٗٹی، یَتھ 80,000 کِلوٗمیٖٹر چھِ اپ ٹُو وارنٹی، ایکسٹینڈ چھےٚ 7 ؤری وارنٹی، یُتُے یوت نہٕ کینٛہہ، دَپان اگرے لَرِ پیٚیہِ، یہِ چھےٚ پانَے بنٛد گژھان۔ اَتھ چھِ واریاہ فیٖچرز، یہِ زاننٕچ کوٗشِش کَرو، مگر یہِ وَنہٕ بہٕ برونٛہہ کہِ یہِ بُکِنٛگ چھےٚ اَتھ ایویلیبل، مےٚ ؤنۍ تو۔ آ، 15 ڈیز چھُ ویٹِنٛگ پیٖریڈ چھُ 15 دۄہ، 15 دۄہَن منٛز آسہِ ایویلیبل۔ مےٚ باسان پبلک چھِ وٕنکیٚس بے تاب، اَسہِ چھُ لایِو وٕنکیٚس چلان، أسۍ ما تُلو یَتھ پردٕ تھوٚد، أسۍ ما ہاوو پبلکس یہِ چھُ کیٛاہ؟ بِلکُل، بِلکُل، بِلکُل۔ تُل حظ، تُلِو تیٚلہِ تھوٚد، کِنہٕ تَمہِ برونٛٹھ وَنو فیٖچرز چھِ کیٛاہ؟ فیٖچرزٕے وَنوس گۄڈٕ، مےٚ باسان گۄڈٕ ہاوو بُتھٕے۔ تُل سا گۄڈٕ ہاوو بُتھٕے۔ وٕچھِو حظ، یہِ چھِ اَسہِ، بسم اللہ، یہِ چھِ اَسہِ نٔو مہرِنۍ أنۍمٕژ۔ یتھ چھُ ناو اَسہِ ای ایکسس، تی حظ؟ ای ایکسس جناب۔ ٹھیٖک، واریاہ اصل۔ مطلب، یتھ کۭتیاہ کلر یِوان، یتھ کیٛاہ فیٖچرز چھِ، یتھ کیٛاہ حساب چھُ؟ سورُے کینٛہہ وَنو أسۍ، کلر تہِ کرو أسۍ ڈِسکلوز، کلر تہِ وَنو أسۍ کیٛاہ کیٛاہ چھِ، مگر گۄڈٕ یِمو أسۍ فیٖچرن پٮ۪ٹھ۔ اچھا، گۄڈٕ یِمو أسۍ فیٖچرن پٮ۪ٹھ۔ اگر أسۍ مارکیٹس چھِ وٕچھان، مارکیٹس منٛز یِم زن ای وی آے، پرابلم چھِ سارنٕے کسٹمرن پاے کیٛاہ کیٛاہ کرٮ۪کھ فیس۔ ٹھیٖک۔ تتھ متعلق کٔڑ، تتھ سایڈس کٔڑ سُزوکیَن پنٕنۍ ای ایکسس، یتھ زن کمپنی گارنٹی چھِ دِوان۔ اکھ سیکنڈ۔ خاص کر چھِ سکوٗٹی دھماکہٕ گژھان، یۄس بیٹری سکوٗٹی چھِ آسان، مطلب، سُہ چھُ پھٹان۔ بِلکُل۔ عام طور چھِ أسۍ وٕچھان کُنہِ کُنہِ جایہِ پھٹان۔ بِلکُل، بِلکُل۔ یتھ کیٛاہ حساب چھُ سُزوکیَن اَسہِ تھوٚومُت؟ یِم اَسہِ باقٕے کمپنی چھِ، یِمن منٛز چھِ آسان نِکل بیٹری۔ ٹھیٖک۔ تہٕ سُزوکیَن کیٛاہ کوٚر الگ اتھ نِش؟ یِمو کٔڑ LPF battery, یعنی لیتھیم بیٹری کٔرٕکھ پننِس سکوٗٹرس منٛز یوٗز۔ ٹھیٖک۔ یتھ زن لایف، اگر لایفہِ ہٕنٛزٕے کتھ کرو، لایفٕے چھِ اتھ نارمل سکوٗٹر کھۄتہٕ، یِم باقین بیٹریو کھۄتہٕ چھِ آسان، لایفٕے چھِ اتھ تمہِ کھۄتہٕ 10 ٹایمز مور آسان۔ ٹھیٖک۔ تہٕ دوٚیِم چیٖز، پتہٕ گٔے ریلایبلٹی۔ ٹھیٖک۔ سُزوکی چھُ ونان -35 ڈگری سیلسیسس منٛز چلٲیِو سکوٗٹر، یہِ گژھِ تتھ منٛز آپریٹ کرُن۔ +65 ڈگری، 65 ڈگری گوٚو سُہ ٹیمپریچر یتھ منٛز کُملن چھُ یِوان نارمل پلاسٹک۔ ہے، کیٛاہ حظ چھُ؟ مےٚ نہ حظ بیوٗٹھٕے نہٕ کینٛہہ۔ جناب، مےٚ بیوٗٹھٕے نہٕ یہِ کینٛہہ۔ بہٕ چھُس نہٕ یہِ ٲسہٕ وَنان یہِ کَتھ کینٛہہ، بہٕ چھُس یہِ پیپرَس پٮ۪ٹھ لیکھِتھ دِوان۔ اچھا، یہِ چھُو تُہۍ پیپرَس پٮ۪ٹھ لیکھِتھ دِوان۔ کسٹمر نِنہِ یہِ سکوٗٹر یی، أمِس آسہِ کاغذَس پٮ۪ٹھ لیکھِتھ کہِ چٲنِس سکوٗٹرَس منٛز چھِ LPF battery, چون سکوٗٹر کَرِ آپریٹ -35 ڈگری۔ گوٚو تُہُنٛد لیکھِتھ چھُ یہِ کہِ چاہے وَندٕ آسہِ، رٮ۪تہٕ کول آسہِ، چاہے وَندٕ آسہِ یا رٮ۪تہٕ کول آسہِ، بِلکُل۔ ماینس آسہِ یا ٹیمپریچر آسہِ، یہِ سکوٗٹی کَرِ ؤرٕک ہر کُنہِ موسمَس ہر کُنہِ موسمَس منٛز۔ ٹھیٖک۔ یُتُے یوت نہٕ کینٛہہ، 70% چھُکھ یہِ آبَس منٛز گۄڈٕ سبمرج کوٚرمُت، یعنی آبَس منٛز ترٛووُکھ، 70% ڈُبووُکھ گۄڈٕ آبَس منٛز، تَمہِ پَتہٕ تہِ کوٚر آپریٹ أمۍ۔ ٹھیٖک۔ بٕتھِ کَنہِ کیٛاہ سپیس چھےٚ اَتھ؟ بٕتھِ کَنہِ چھِ اَتھ نارمل، یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، یہِ گوٚو اَمیُک چارجر ایریا، یَپٲرۍ زَن اَسہِ چارجر چھُ اَتھ لَگان۔ بِلکُل۔ ٹھیٖک۔ ٹھیٖک۔ وٕچھِو حظ، یہِ چھُ یَپٲرۍ لَگان اَتھ چارجر۔ چاہے تُہۍ فاسٹ چارجر یوٗز کٔرِو یا تہٕ پورٹیبل چارجر، اگر تُہۍ فاسٹ چارجر چھِو یوٗز کران، 1 گٲنٛٹہٕ 12 مِنٹ چھِ اَتھ لگان 0 ٹُو 80% چارج گژھنَس۔ ٹھیٖک۔ تہٕ مےٚ ؤنۍتو، بوٗٹ سپیس یَتھ کیٛاہ حِسابا چھُ؟ مطلب، بوٗٹ سپیس تہِ ہاوٕ بہٕ جناب۔ یہِ گٔے ییٚمِچ بوٗٹ سپیس۔ او بھائی صاحب۔ ٹھیٖک، اکھ ہیلمٹ یا پنُن چارجر ہیٚکہِ پنُن کسٹمر یُس زن چھُ، ایٖزیلی ہیٚکہِ سُہ پنُن چارجر یُس چھُ ییٚتٮ۪ن کیری کٔرِتھ۔ ٹھیٖک۔ بیٹری کتھ منٛز چھِ اَتھ روزان؟ بیٹری چھِ اتھ، یۄس اتھ چھِ فِکسڈ بیٹری یِوان۔ Fixed battery. Battery یی نہٕ رِموٗو کرنہٕ۔ اچھا، LPF battery یۄس چھَنہٕ اتھ منٛز، بیٹری چھِ پروٹیکٹِو کیسِنگ لٲگِتھ ایلومینیمٕچ۔ ٹھیٖک۔ سُہ چھُ ژاپُل، یعنی یِتھ کٔنۍ أسۍ باقٕے یُتھُے وٕنی ٲسِو وَنان کہِ نار چھُ لگان۔ بِلکُل، لگان ہے چھُ برابر۔ چھُ لگان، ہٮ۪کان چھُ، مطلب، چھِ گژھان۔ بِلکُل۔ تہٕ اَمِچ یۄس بیٹری چھِ، سۄ چھِ کیسَس منٛز پروٹیکٹِڈ، یعنی 12 انچ ٹٲر فرنٹس پٮ۪ٹھ تہٕ 12 انچ ٹایر تہٕ ریئرس منٛز تہِ 12 انچ ٹایر۔ او بھائی صاحب، یَتھ چھُ ایلای لٲگِتھ۔ جناب۔ ٹھیٖک۔ تہٕ مےٚ ؤنۍ تو اکھ کتھ، بُکِنگ خٲطرٕ کیٛاہ حسابا چھُ یتھ تھوٚومُت وٕنکیٚس سُزوکی والیو؟ یِتھ کٔنۍ أسۍ ایز یوٗجوَل، یِتھ کٔنۍ باقین سکوٗٹرن خٲطرٕ نمبر چھِ تُہنٛدِس سکریٖنس پٮ۪ٹھ دِتھ، بیٚیہِ تہِ کانٛہہ رِلیٹڈ انفارمیشن چھِ، فاینانس رِلیٹڈ انفارمیشن، کانٛہہ تہِ انفارمیشن چھِ ضروٗرت، کلر کم چھِ یِوان یا امِچ ڈیٖپ انفارمیشن چھِ کانٛہہ تہِ ضروٗرت، یِم تہِ تۄہہِ سکریٖنَس پٮ۪ٹھ نمبر چھِ دِتھ، یِمَن پٮ۪ٹھ کٔرِو کنٹیکٹ۔ گوٚو فاینانس فیسلٹی چھِ اَتھ اویلیبل۔ سورُے چھُ۔ ریٹ ہٮ۪کو نہٕ أسۍ ریویل کٔرِتھ کہِ ٹیسٹ ڈرایو چھِ اویلیبل؟ ٹیسٹ ڈرایو تہِ چھِ اویلیبل۔ ٹھیٖک، باقین جاین چھُنہٕ اَسہِ ٹیسٹ ڈرایو مِلان یِمن سکوٗٹیَن کرنس کینٛہہ، ییٚتٮ۪تھ روزِ اویلیبل؟ 100% اویلیبل، 100% اویلیبل۔ دِیِو حظ نظر، وٕچھِو حظ، باقین جاین اگرے تُہۍ وٕچھِو، سکوٗٹیَن چھُنہٕ اَسہِ ٹیسٹ ڈرایو مِلان ٹوٹل تہِ کِہیٖنۍ۔ مگر اگرے تُہۍ الفا سُزوکی شہیٖد گنج یِیِو، ییٚتٮ۪تھ چھو تۄہہِ ٹیسٹ ڈرایو خٲطرٕ سکوٗٹی اویلیبل۔ یعنی کہِ یِم چھِ وَنان کسٹمر گوٚژھ سون سیٹسفاے گژھُن، یعنی کہِ یوٗت کال نہٕ کسٹمر سیٹسفکیشن چھِ یِوان، تیوٗت کال چھُنہٕ حساب یِوان۔ اَوَے سوٗنٛچ اَسہِ کہِ أسۍ وَنو پبلِکس، نہ، تُہۍ یِیِو، تُہۍ نِیِو نہٕ کینٛہہ، تُہۍ کٔرِو گۄڈٕ ٹیسٹ ڈرایو۔ جناب۔ گۄڈٕ وٕچھِو تُہۍ، یہِ چھا سیٹسفاے، یہِ چھا اصل چلاونہٕ خٲطرٕ، ییٚمہِ سۭتۍ چھا پبلِکس فٲیدٕ کِنہٕ نہ؟ گۄڈٕ کرو تۄہہِ انٹرپٹ۔ خبر یہِ ووٚن اَسہِ پننٮ۪ن کسٹمرن کہِ سُزوکی تھوٚو یہِ تہِ آفر۔ اگر نہٕ تۄہہِ 4 وُہٕرۍ سکوٗٹر چھُ پسند یِوان کِہیٖنۍ، کٲنٛسہِ اورٕ یورٕ مہٕ ژھٲنٛڈِو کسٹمر کینٛہہ، اَسی نِش یِیِو، اَسی دِیِو واپس۔ اے نسا، یہِ کوٚر سُزوکی مگر غلط۔ یہِ چھِ کٲشِر کٲم۔ یہِ گٔیو یہِ چھِ، بوز سا گۄڈٕ بوز کَتھ، یہِ چھِ کٲشِر کٲم۔ ییٚتہِ اگرے پُجس نِش ڈیٚمِنۍ چھِنا نِوان، سُہ اَننَے دۄیہِ دۄہہِ چھٔلِتھ واپس۔ ٹھیٖک۔ ژٕ کٕمن چھُکھ وَنان 4 ؤری دِ ویرنٹی؟ مےٚ وَنن نا، مےٚ یِن نا پگاہ کسٹمر وُہٕرۍ، دَپنم، نہ حظ، أسۍ حظ تُلو ییٚتھۍ نوٚو تٲبیدار بوے۔ اچھا، ٹھیٖک۔ مطلب، چھٔلِتھ، گوٚو کمپنی چھےٚ دعوٕ کران، اکھ سیکنڈ، اکھ سیکنڈ۔ گوٚو کمپنی چھےٚ دعوٕ کران، یہِ سکوٗٹی ہسا چھےٚ برابر اَسہِ بنٲومٕژ پبلِکس۔ بنٲومٕژ۔ اچھا، دپان ٹیسٹ ڈرایو ییٚلہِ کسٹمرس دِیِو نا، تٔمِس ؤنِو چلاو مہٕ، یہِ رگڑُن سڑکہِ پٮ۪ٹھ۔ دپان چھِس آف روڈ چلاو۔ گوٚو سُزوکی چھِ یہِ تہِ وَنان، یہِ رگڑاو سا۔ یہِ رگڑٲیِو سڑکہِ پٮ۪ٹھ۔ او، الفا۔ آ، دپان یِم چلٲیِو۔ یہِ چھا الفا وَنان کِنہٕ یہِ چھُ سُزوکی وَنان؟ سُزوکی وَنان۔ ٹھیٖک، وۄنۍ چھُ الفا دِوان سپورٹ نا، دپان چھُ الفا تہِ چھُ وَنان۔ تُل سا، ٹھیٖک چھُ۔ کیٛاہ چھُ وَنان؟ دَپان چھُس کسٹمرس، ژٕ مہٕ چلاو لۄتہِ لۄتہِ کینٛہہ، بیٹری مٲنِتھ، یہِ چھِ ٲوِل چیٖز، ٲوِل چھُنہٕ۔ دَپان چھُس ژٕ رگڑ یہِ۔ 7 ؤری گٔے واریاہ ویرنٹی۔ 7 ؤری تہٕ 60,000 60,000 کِلوٗمیٖٹر چھِ یَتھ سکوٗٹی ویرنٹی۔ ییٚلہِ نہٕ کِہیٖنۍ، تیٚلہِ پَکہِ 7 ؤرِین۔ ویرنٹی چھَس ٲسۍتھٕے۔ ٲسۍتھٕے۔ بیٚیہِ کیٛاہ دِمو؟ تہٕ باقٕے سٔروِس وغیرہ چھِ اَتھ ییٚتی سٲرٕے؟ اَتھ چھَنہٕ سٔروِسٕے۔ اچھا، یہِ تہِ گٔیو أسۍ مٔشِدٕے وَنُن۔ مینٹیننس فری چھُ ڈرایو بیلٹ۔ 1 گٲنٛٹہٕ 12 مِنٹ، 0 ٹُو 80% فاسٹ چارج۔ بیٚیہِ ؤنِو۔ الے۔ 1 گٲنٛٹہٕ 12 مِنٹ، 1 گٲنٛٹہٕ تہٕ 12 مِنٹ چھُ یہِ کران فُل بیٹری چارج۔ چارجر دِمو جناب سۭتۍ۔ چارجر تہِ سۭتۍ۔ اَننٕچ زحمت دِمو نہٕ أسۍ پننٮ۪ن۔ مگر بہٕ چھُس گۄڈٕنِچ لٹہِ وٕچھان کانٛہہ سکوٗٹی چھےٚ یۄس 1 گٲنٛٹس منٛز گژھِ چارج۔ مایلیج کۭژاہ چھےٚ اَتھ؟ مایلیج چھِ اَتھ 95 کِلوٗمیٖٹر۔ 95۔ ییٚتٮ۪ن گژھِ آسُن سوال کسٹمرن، دَپان، ہے، ییٖژ کم۔ اَتھ چھِ مگر کمپنی تھوٚمُت ریجنریٹِو بریکنگ۔ ریجنریٹِو بریکنگ۔ یعنی ییٚلہِ أسۍ پکان چھِ، أسۍ چھِ ڈیسیلریٹ کران۔ ٹھیٖک۔ اَتھ چھُ فرکشن گژھان بٕتھِ کنٮ۪تھ بریکن منٛز جنریٹ۔ فرکشن سۭتۍ کیٛاہ چھُ؟ کائنیٹک انرجی چھِ کنورٹ گژھان انٹو الیکٹریکل انرجی، یُس زن تُہنٛدِ بیٹری واپس چارج چھُ کران کینٛہہ حدس تام۔ اکھ بیک اپ مٲنِو تُہۍ، تتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ ٹوٹلی رِلاے کٔرِتھ، مگر اکھ بیک اپ چھُ توتہِ أکِس کسٹمرس۔ گوٚو اتھ سکوٗٹی چھُ فی الحال کے لیے کمپنی تھوٚومُت یہِ بیک اپ کہِ اگرے فی الحال کے لیے بہٕ چھُس پکان، ایکسلیٹر ژٹہٕ بہٕ، یہِ چھُ ریجنریٹِو کران بیٹری چارج۔ یہِ کرِ بریکنگ سۭتۍ واپس الیکٹرک انرجی کنورٹ۔ تہٕ بیٛاکھ ووٚنوٕ تۄہہِ، اگرے یہِ سکوٗٹی لرِ گژھِ، کیٛاہ یہِ چھِ بنٛد گژھان۔ 65، یہِ گٔیو مٔشِتھٕے۔ ٹھیٖک۔ 65 ڈگری اگر یہِ لرِ گوٚو، 65 ڈگری۔ سوری، 65 ڈگری اگرے یہِ لرِ گژھِ، تی چھا؟ وٕنہِ چھُ یہِ آف، ہاں؟ ٹھیٖک۔ سکوٗٹر گژھِ لرِ، یہِ چھُ کران پاور ڈسکنیکٹ۔ امیُک کیٛاہ فٲیدٕ چھُ؟ یعنی کسٹمرس چھُنہٕ الکھ لدِ نجات، کُنہِ ساتہٕ چھُ دب لگان تہٕ سکوٗٹر چھُ آسان پکٲنی۔ پکٲنی، آ، برابر، تہِ چھُ گژھان۔ ٹھیٖک۔ تہٕ بیٚیہِ دوٚیِم قٕسم، پکھ سا برونٛٹھ۔ وٕچھِو حظ، اکھ سیکنڈ، اکھ سیکنڈ، نہ، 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 مےٚ چھُ یہِ وَنُن پبلِکس۔ عام طور چھِ أسۍ سکوٗٹی وٕچھان، تِم چھِ جھٹکہٕ کران۔ چھِنہ نیران یِتھ پٲٹھۍ سکوٗٹی، مگر یُتھُے أسۍ یہِ سٹارٹ کرو، وٕچھِو حظ، یہِ ما کرِ کانٛہہ جھٹکہٕ۔ وٕچھِو حظ۔ پیٹرولٕکۍ پٲٹھۍ۔ یہِ چھُنہٕ جھٹکہٕ کران، یِتھ پٲٹھۍ پیٹرول سکوٗٹی چھَنا، تِتھ پٲٹھۍ یی یہِ سکوٗٹی۔ وٕچھ سا۔ سوری۔ اچھا، تِمن خٲطرٕ چھُ یِوان اکھ کِٹ۔ آ، یِوان چھُ۔ یِوان چھُ، یِوان، سُہ ہٮ۪کو دِتھ۔ سُہ دیٛاوناوو کسٹمرس، سُہ چھُ یِوان ڈِسیبل ویٖل چھِ یِوان، سُہ چھُ اَسہِ آن آرڈر بیسس پٔرٹِکیوٗلرلی۔ اگر کانٛہہ کسٹمر انٹرسٹڈ چھُ، سُہ ہیٚکہِ یِمنٕے نمبرن پٮ۪ٹھ اَسہِ سۭتۍ کنٹیکٹ کٔرِتھ، تٔمِس وَنو أسۍ کۭتِس کیٛاہ چھُ یِوان۔ اگر سُہ سیٹسفاے آسہِ، أسۍ انناوو، أسۍ دِمو۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ پبلِکس، یُس أسۍ ای وی چھُنا وٕچھان، تَتھ اگرے أسۍ ریس دِمو، سُہ چھُ جھٹکہٕ دِوان، وٕچھِو حظ۔ یہِ دِیہِ نہٕ جھٹکہٕ۔ پیٹرولٕکۍ پٲٹھۍ کرِ آپریٹ۔ یِتھ کٔنۍ زَن اَسہِ پیٹرول چھُ ریسپانس، اَتھ چھِ وَنان ٹیکنیکل لینگویج منٛز سنکرونایزڈ ریسپانس، یعنی یوٗت أسۍ ایکسلریٹر دِمو، تیُتُے کرِ ریسپانس۔ ٹھیٖک؟ تہٕ نمبر بیٚیہِ اَکہِ لَٹہِ یہِ سانٮ۪ن کسٹمرن کہِ نمبر چھِ سکریٖنس پٮ۪ٹھ دِتھ، کانٛہہ تہِ کیوری، کانٛہہ تہِ سوال چھُ تۄہہِ تُہنٛدِس ذہنس منٛز، یِمن نمبرن پٮ۪ٹھ کٔرِو اَسہِ سۭتۍ رٲبطہٕ۔ انشاءاللہ ماہِ مقامُک چھِ یِم مُبارک دۄہ۔ تہٕ بیٚیہِ چھُو تۄہہِ بُکِنگ تھٲومٕژ ییٚتٮ۪ن اویلیبل؟ بُکِنگ چھِ اویلیبل۔ چھا؟ بُکِنگ چھےٚ ییٚتٮ۪ن تھٲومٕژ یِمو اویلیبل۔ 10%۔ جناب، 10% تہِ اگر، آ، یہِ گٔیو، یہِ تہِ گٔیو۔ آ، بیٛاکھ سوال آو کیٛاہ تام، بیٹری ییٚلہِ لو چھِ گژھان، تَمہِ ساتہٕ کیٛاہ چھُ کران؟ آ، یہِ آسہِ سوال پرٛژھمُت تٔمۍ یُس چلاوان چھُ، سُہ چھُ وَنان، دَپان، ییٚلہِ 10-30% چھِ بیٹری واتان، پَتہٕ نہ حظ چھُنہٕ سکوٗٹر لَمان کِہیٖنۍ۔ سُزوٗکی چھُس وَنان، 10%ن پٮ۪ٹھ تہِ ییٚلہِ ژےٚ بیٹری واتی، تَمہِ پَتہٕ تہِ آسی برابر ریسپانس، برابر پاور آسی ڈیلیوری۔ یَتھ آسہِ حظ کینٛہہ ریٹٕے؟ ریٹ چھِ اِنشاءاللہ، مگر ریٹ کرو نہٕ ڈِسکلوز کینٛہہ، کیٛازِ اگر أسۍ ریٹ ڈِسکلوز کرو، بعض اوقات چھِ کوالٹی چھِ آسان ریٹ۔ جناب، تۄہہِ ووٚنوٕ مےٚ ٲدۍ، عمر صٲب، تُل حظ یہِ تُل۔ وزن۔ تُل حظ یہِ تُل۔ وزن چھُ یَتھ واریاہ۔ یہِ چھُ آیٹم، یہِ چھُ آیٹم، وزن چھُ یَتھ واریاہ۔ ہیٚکِو تُہۍ باڈی تہِ وٕچھِتھ کیٛاہ چھِ یَتھ، وٕچھِو حظ۔ ہلکہٕ آیٹم چھُنہٕ کینٛہہ۔ پالی فایبر چھُ، سٹیٖلٕچ چھِ سٹرینتھ۔ ٹھیٖک۔ اَتھ پٮ۪ٹھ چھُکھ نہٕ کُنہِ تہِ جایہِ، یہِ کوالٹی منٛز کُنہِ تہِ جایہِ چھُنہٕ، یِم وٕچھِو سُچ یا بیٚیہِ کانٛہہ چیٖز وٕچھِو، کمپرومایز چھُنہٕ کُنہِ جایہِ آمُت۔ کمپنی چھےٚ برابر، مان ژٕ، کمپنی چھُ پنُن معیار کم کوٚرمُت پرایسس پتہٕ۔ یُس کسٹمر ویلیو چھُ ژھانڈان، تٔمِس چھِ پَے قۭمَتھ چھُ آسان، مگر قۭمَتھ کرو نہٕ أسۍ توتہِ ڈِسکلوز کِہیٖنۍ، کیٛازِکہِ باقین ہیٚکہِ پرابلم گٔژھِتھ۔ ٹھیٖک؟ ییٚمِس کسٹمرس انٹرسٹڈ چھُ، کانٛہہ تہِ سوال چھُ، ٹراے آسہِ کرٕنۍ یا وٕچھِنۍ آسہِ، چلاوٕنۍ بے شک صُبحس یِن، اِنشاءاللہ پگہٕے پٮ۪ٹھ آسہِ ٹرایل اویلیبل۔ باقٕے۔